اے ماہِ رمضان، اے رب کے مہمان، تیرا آنا مبارک ہو۔ رکھیں گے روزہ، پڑھیں گے قرآن، تیرا آنا مبارک ہو۔ ہاے میانہِ خۄدایا، پَرُس یِمن دۄہن ٲسٕس بہٕ پننہِ گرِ، پننِس مٲلِس ماجہِ سۭتۍ۔ کیٛاہ چھُ یِمن کورٮ۪ن ہُنٛد تقدیٖر آسان؟ پَرُس یِمن دۄہن ٲسٕس بہٕ لاگان ماجہِ سۭتۍ لڑٲے، مےٚ گوٚژھ ہُہ چیٖز آسُن، مےٚ گوٚژھ یہِ چیٖز آسُن۔ مٲلِس ٲسٕس دَپان، عیٖد چھِ وۄنۍ یِنہٕ واجِنۍ، مےٚ أنۍزِ ہُم دوٗر، مےٚ أنۍزِ یِم پَلو۔ ژٕ وٕچھ، ییٚتہِ چھُنہٕ بوٚڑَن اِنسان کینٛہہ کَرنَسٕے۔ پَنُن گَرٕ چھُ ٲخٕر آسان پَننُے گَرٕ۔ نَے ژٕ وَن تہٕ مےٚ، ژٕ چھَکھا کٲمٕے آسان کَران کِنہٕ ژٕ چھَکھ آسان گٮ۪وان؟ کیٛاہ گوٚس، کیٛاہ گوٚس؟ افسوس، یِتھِس ماہِ مُبارکَس منٛز چھَکھ ژٕ گٮ۪وان۔ اَہَن، یے گوٚو تاوَن، نَے رووٕے کَتھ کُن ژےٚ؟ مےٚ ٲسٕکھ ژٕ باسان اَصٕل نوٚش، اَصٕل، مگر کِہیٖنۍ نَے بِن ژٕ۔ ییٚتھس ماہِ مُبارکَس منٛز چھَکھ ژٕ گٮ۪وان، اَپارِ کَنہِ بوٗز مےٚ چٲنۍ گٮ۪وَن لٔہر۔ یے گوٚو تاوَن، نَے رووٕے کَتھ کُن ژےٚ؟ اَہَنہِ ماہِ مُبارک چھُنہ، اَمہِ کھۄتہٕ کَرِ ہا کٲم، کٲم تہِ چھَکھ نہٕ کَران کِہیٖنۍ۔ ژےٚ ییٚلہِ مےٚ ڈیٚجرٕے ترٛووُے، ژےٚ دوٚپُتھ زَرٮ۪تھ وَلہٕ ساجہِ چھِ لٔگِتھ تہٕ کَرِ یِہوٚے سٲرٕے کٲم۔ ہَتَے، اَکھ ییٚلہِ نہٕ ژےٚ کِہیٖنۍ چھُے وَنان، بیٚیہِ چھَکھ ژٕ لاگان گٮ۪وُن، زَن چھَکھ ژٕے ڈی سی باے، کِتھ پٲٹھۍ چھَکھ ژٕ گٮ۪وان؟ اَہَنہِ کَرِ پانَس کٲم، ژےٚ کَتھٕے ماہِ مُبارکَس منٛز گٮ۪وُن؟ توبَس منٛز روزِ ہا کَمہِ کھۄتہٕ؟ دَپان ماہِ مُبارکہٕ منٛز چھُ پٮ۪وان۔ مٔمی، بہٕ ٲسٕس نہٕ گٮ۪وان وٮ۪وان کینٛہہ، تۄہے گوٚوٕ کیٛاہ تام بلاو، تۄہے چھُو بوٗزمُت اَدلہِ بدل۔ پَتہٕ ییٚلہِ اِنسان چھُنہ بٕڑان، یِم چھِ پَتہٕ بوزان تھوڑا گوٚب پَہمَتھ۔ اَمے بوٗزوٕ تۄہہِ تہِ گوٚب پَہمَتھ۔ بہٕ ٲسٕس نعت پَران، نہ کہِ ٲسٕس بہٕ بٲتھ وَنان۔ تیٖژاہ دٮ۪مٲغی چھَس نہٕ بہٕ کینٛہہ، بہٕ لاگہٕ وۄنۍ ماہِ مُبارکَس منٛز وَنٕنۍ بٲتھ۔ تۄہے بوٗزوٕ اَدلہِ بدل۔ ہَتَے، تھوڑا بہتے حظ یہِ منٛدٕ چھَن زِٹھِس سۭتۍ کِتھ پٲٹھۍ چھِ پٮ۪وان کَتھ کَرٕنۍ۔ وَنان وٕچھ کیٛاہ چھَکھ، ژٕ چھَکھ گوٚب بوزان، تَے بہٕ چھَسا گوٚب بوزان؟ بہٕ زِ تورٕ تِمو والنیو گوٚب۔ اَہَنہِ مےٚ کیٛاہ کوٚرُے؟ بہٕ ہَٹا کَٹا ہِش، مےٚ خۄدایَس حوالہٕ گگر چُمراے چھَس بوزان۔ ژٕ چھَکھ دَپان یہِ چھُ گوٚب بوزان۔ تَے مےٚ ہے ٲس پَیی ژٕ کۄس نعت ٲسٕکھ پَران۔ یہِ ٲسٕکھ گٮ۪وَن لٔہر دِوان نہ۔ وۄنۍ دَپَکھ بہٕ ٲسٕس نعت پَران۔ یہِ گوٚو أزیُک تاوَن، تَے یہِ چھُ أزیُک زمانَے پھِرتھُر۔ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ اَہَن بیٚیہِ چھَکھ نہٕ ژٕ منٛدچھان تہِ وَننَس، ماجہِ بَجہِ چھِ ژےٚ بہٕ، ماجہِ بَجہِ۔ ژٕ چھَکھ دَپان، ہے، ژٕ چھَکھ بوزان گوٚب۔ اَہَنہِ اگر بہٕ گوٚب آسہٕ بوزان تہِ، تیٚلہِ تہِ نَے پَزِ ژےٚ وَنُن یِتھ پٲٹھۍ۔ تۄہہِ حظ چھَو أزچہِ نۄشہِ، کیٛاہ کَرٕ سا، کیٛاہ کَرٕ سا؟ خۄداے دِیِن تۄہہِ نِش نجات، تۄہہِ أزچٮ۪ن نۄشَن نِش۔ تُہۍ حظ چھَو ٹِکہٕ واوجہِ ہِنٛدۍ پٲٹھۍ آسان نَژان۔ بیٚیہِ حظ چھِو تُہۍ تِتھ پٲٹھۍ وۄتھان واپَس، زَن چھَو تُہۍ ٲسۍ ماجہِ آسان، تِتھ پٲٹھۍ چھِو واپَس وۄتھان۔ مٔمی، بہٕ وۄژھیو نہٕ تۄہہِ واپَس کینٛہہ۔ شُرٮ۪ن ہِنٛزٕے دٕرٕے اگر بہٕ ٲسٕس بٲتھ وَنان، بہٕ ٲسٕس نعت پَران، وۄنۍ تۄہہِ یہِ پانَس باسِوٕ۔ اَمے موٗجوٗب وَنیو مےٚ، مےٚ دوٚپ، خبر تۄہہِ ما بوٗزوٕ اَدلہِ بدل۔ پَتہٕ چھِ اِنسان بٔڑِتھ گوٚبُے بوزان، اَمے وَنیو مےٚ۔ باقٕے چھُنہٕ میون غرض کِہیٖنۍ۔ اَہَنہِ وٕچھ، منٛدچھان ما چھَکھ ژٕ وَننَس؟ تَے ژےٚ چھُیا پانَس یُتھُے روزُن، ژےٚ چھُے نا بُڑُن؟ تَے پرٛارِ ژٕ، ژٕ آسٮ۪کھ بیٚیہِ دۄیے ؤری لوڑ ہٮ۪تھ پَکان، تیُتھُے آسی ژےٚ کَمرَس ڈاکھ گوٚمُت۔ تھٲیزِ ہے نظر، بہٕ توتہِ وٕنہِ اَصٕل چھَس خۄدایَس مِنَتھ مٔنٛگِتھ۔ ژٕ تھٲیزِ نظر، أزچہِ نۄشہِ چھَنہ قٲتلہِ آسان کَران، یِمَن چھُ پَتہٕ خۄداے تہِ عذابٕے دِوان۔ ژٕ وٕچھزِ، ییٚلہِ نہٕ بیٚیہِ دۄیے وٕہٕرۍ ژےٚ لوڑ آسی نہ، تیٚلہِ ؤنۍزٮ۪م ژےٚ چھُے نہٕ ساجہِ ناو۔ تَے یے گوٚو تاوَن، منٛدچھان تہِ چھَکھ نہٕ ژٕ وَننَس ییٚمِس ماجہِ، ماجہِ بَجہِ چھے ژےٚ بہٕ تھوڑا آس لحاظے کَران۔ اَہَنہِ اگر ژٕ واپَس وۄتھکھٕے تہٕ مگر یہِ تہِ ما آس وَنان، یہِ چھُ سراسر غلط گژھان۔ تَے تھایہِ بیٚہہِ ژٕے، بہٕ ہے درٛایسی، بہٕ ہے گژھٕ أمِس سلیٖمَس نِش، رَنہِ رَنہِ سیُن ویُن، ژےٚ تَرے بہٕ وۄنۍ فِکرِ۔ ژےٚ ییٚلہِ نہٕ بہٕ کینٛہہ ٲسے دِوان کَرنَے، ژےٚ باسے یہِ چھِ ظٲہرا شریٖف۔ تَے رَنہِ ژٕ وۄنۍ بَتہٕ وَتہٕ سیُن ویُن پانَے، بہٕ ہے گژھے سلیٖمَس نِش۔ نَے ساجہِ، ژٕ کوٚت درٛایَکھ؟ ژٕ چھَکھ دَوان تِتھ پٲٹھۍ۔ زانٛہہ چھُے نہٕ یَتھ پنٛنِس گَرَس منٛز بِہِتھ لَگان۔ صرف چھَکھ آسان سلیٖم، صرف سلیٖم۔ سَمجھٕے چھُنہٕ مےٚ یِوان چھُ کیٛاہ اَتہِ، زَن چھُ خزان یِہِنٛدِ۔ تِتھ پٲٹھۍ چھَکھ ژٕ آسان یِہِنٛدِ بِہِتھ۔ نہ بیٚہہ پانَس گَرِ، کَر آرام زوٚلہ، یَتھ ہاے روٗد پٮ۪وان، یَتھ روٗدَس ہاے چھُ نِندرِ مَزٕ آسان۔ بہٕ کَرٕ ہا نِندرِ زوٚلہ، تُلان چھَکھ مےٚ تہِ۔ پٮ۪ٹھٕ چھِ یَتھ آز روزدٔری تہِ نہ، اَتے اگر ٹایم کُنہِ کِنۍ گژھِ ہا، اِنسانَس چھُنہٕ باسنٕے۔ وۄنۍ ییٚلہِ أکسٕے جایہِ بیوٗٹھ ہے، اَتہِ چھُ زَن باسان اَکھ دۄہ ؤریَس سُمبَتھ۔ اَہَن بیٚہہ پانَس گَرِ، کَر ییٚتٮ۪ن نِندرِ زوٚلہ، کَتھ چھے ژھَٹھ ژھَٹھ آسان اورٕ یورٕ۔ پَتہٕ ییٚلہِ پَگہٕے نیٚبرٕ کَنۍ دَب لَگی، پَتہٕ دَپٮ۪کھ، ہَتو غنی کھرے، مےٚ پھُٹ کَمرٕے۔ اَہَن ییٚلہِ نہٕ بِہِتھ تہِ چھُے لَگنٕے، اورٕ چھُ وٕنکٮ۪ن رُدٕ ترٛٹھ وَسان یِتھَے پٲٹھۍ۔ نَے کَتھ چھُے گژھُن، بیٚہہ پانَس ییٚتی۔ ہَتو غنی کھرِ، وۄنۍ کیٛاہ کَرٕ ییٚتہِ تہِ؟ مےٚ دوٚپ تام گژھو أمِس سلیٖم سٕے نِش نہ۔ سۄ چھَنہ آسان بِچٲر کالہٕ لڑٲے کٔرِتھ، صُبحن لڑٲے کٔرِتھ نہ۔ پتہٕ چھِ مےٚ آسان پنٕنۍ دِلٕکۍ باب ونان سۄ۔ بِچٲر اَمے موٗجوٗب چھَس گژھان تو، نتہٕ کیٛاہ؟ نتہٕ کُس شوق چھُ مےٚ تور گژھنُک؟ اگر نہٕ بہٕ گژھٕ، پتہٕ دَپان، یہِ ساجہِ I نہٕ، خبر کینٛہہ ملال دٲری ما چھَس۔ تو اَمے سبب گٔے نہٕ، نتہٕ کیٛاہ؟ تو نتہٕ ترٛاوٕ ہا بہٕ نِندرِ زۄل شام تامَتھ۔ وۄنۍ روزِ ہا کمٕے کال۔ بہٕ ترٛاوٕ ہا سۄ نِندرِ زۄل، برابر گژھِ ہا بہٕ بانٛگہِ وِزِ ہُشار۔ مگر یہِ ناو چھُ ٹھیٖک گژھان۔ نِندرِ سۭتۍ کیٛاہ؟ اہن، تیٚلہِ زن کرِ انسان کینٛہہ تہِ تہٕ گُزارِ ٹایم اورٕ یورٕ ہورٕ۔ اتو چھُس انسان یِتھ پٲٹھۍ دُہٕلۍ کھٲیی منٛز چھُنہ روزان ہٹا کٹا ہیوٗ کھڑا أتی۔ یِتھے پٲٹھۍ گژھِ روزُن روزدٲری منٛز۔ نتہٕ کرٮ۪کھ نِندرے ہوت، نِندرے ہوت، تِم ناو چھُ پتہٕ روزٕ یِوان۔ نَے ساجہِ، تۄہہِ نتہٕ کتہِ شۄنٛگُس بہٕ، ژٕ چھکھ ونان تٔمِس چھنہٕ روزے یِوان۔ تۄہہِ ییٚلہِ بہٕ حالس شۄنٛگہٕ ہا، ادٕ کر ژٕ۔ یہِ آوٕے باد أنٛدری أنٛدری، غنی کھوٚر مےٚ شۄنٛگہِ تامتھ پہرس کھنٛڈس نہ۔ وۄنۍ کِتھ پٲٹھۍ تھاوَن بہٕ یہِ ہُشارٕے؟ تۄہہِ بہٕ نہ شۄنٛگہٕ، تۄہہِ بہٕ آے بِہِتھ۔ مےٚ ہاے دوٚپ بہٕ وٕچھٕ ہا تام رسلِنٛگا وسلِنٛگا نہ۔ پاورس تہِ چھُ ڈاکھٕے، پاور تہِ چھُنہٕ یِونٕے۔ نتہٕ وٕچھٕ ہا بہٕ دِل جلے فِلم نہ۔ سَکھ حظ چھُ مےٚ تَمہِ دِل جلے فِلمہِ ہُنٛد پھیران آز۔ بہٕ ہاے وٕچھٕ ہن امریش پوٗری نہ۔ اَمے موٗجوٗبَے، تۄہہِ نتہٕ کیٛاہ۔ نیرِ گٔے ژٕ نیرِ، بہٕ ناے شۄنٛگہٕ۔ بہٕ ہاے آسہٕ یِتھَے پٲٹھۍ ہٹا کٹا ہیوٗ ییٚتٮ۪ن اِنسان کھڑا۔ ییٚلہِ بہٕ شۄنٛگہٕ، ژےٚ ییٖزِ اورٕ ہاے آبہٕ جگ ؤرزِ بٕتھِس۔ نَے ژےٚ چھُے سۭتے یِوان باد میون۔ زَن چھُسے ژےٚ بہٕ وۄپَر، توتہِ چھُسی پَننُے۔ ہتو غنی کھرِ، مےٚ کیٛاہ بد آو چون؟ نہ، مےٚ ووٚنُے سیوٚدُے کتھ۔ اہن، تیٚلہِ زن وٕچھکھ ژٕ صُبح پٮ۪ٹھے شام تامتھ ٹی وی۔ اہن، وٕچھان چھُکھ فِلمہٕ، فِلمہٕ۔ اِنسان چھُنہ گژھان دۄہلہِ کھو، تیٚلہِ کیٛاہ؟ ژےٚ چھے پَے اُکنتھ، ییٚلہِ نہٕ تَمہِ دۄہ الف بے پوٚرتھٕے، اگر ژےٚ حرف ژور آسہِ ہتھ نہ پٔرمٕتۍ، اَتہِ یی ہے سمجھ۔ یہِ چھُ وٕنکٮ۪ن یِوان سلیٖمس سمجھ، حرف ژور کتھ چھِ ونان پرٕنۍ۔ اگر تٔمۍ تَمہِ دۄہ اولاد آسہِ ہا نہ پرنومُت حرف ژور، وٕنکٮ۪ن ما ترٛایہِ ہا سُہ تِمن بیوٚن؟ اہن، سۄ چھِ دپان کتھِ پٮ۪ٹھ، بہٕ ٲسٕس دپان میون نیٚچوٗ بنہِ ڈاکٹر، میون نیٚچوٗ بنہِ انجینر۔ لاسٹس چھُ سُہ پھتہِ موٚزوٗرۍ آسان۔ سۄ چھِ دپان کتھِ پٮ۪ٹھ، اگر تَمہِ دۄہ درسگاہ آسہِ ہا سوزمُت، توتہِ آسہِ ہس علمُک گاش، الف بے آسہِ ہس توتہِ، حرفن ژورن ہٕنٛز آسہِ ہس پاے، مول موج کتھ چھِ ونان، مٲلِس ماجہِ سۭتۍ کِتھ پٲٹھۍ چھُ پٮ۪وان پکُن۔ اہن، ییٚلہِ نہٕ سوزُکھ تہِ درسگاہٕے، سُہ چھُ وۄتھان تِمن واپس دۄن دۄن پھلٮ۪ن۔ تۄہہِ ساجہِ، تَلے مےٚ پٮ۪ٹھ دِ مہربٲنی ہڑاے، بہٕ ہاے سے گُلۍ زٕ گنٛڈان، مہربٲنی تہٕ مہربٲنی کر۔ تَلے نیر گژھ، تَے ژٕ ناے ٲسۍ زِ تِہنٛدے نیران۔ آز کٔرۍ زِ ژٕ کٲمٕے، ژٕ یی زِ افتیارا وفتیارا تورے کٔرِتھ۔ تِمن چھُے اصل حساب کتاب آسان افتیارن، تِمن چھِ 10 چیٖز آسان افتیارن تتٮ۪ن۔ ژٕ یی زِ افتیار وفتیار تورے کٔرِتھ نا، چانہِ خٲطرٕ چھُ تی ٹھیٖک۔ نیر، نیر مہربٲنی کٔرِتھ، مہ لاگ ییٚتٮ۪ن لیکچرن پٮ۪ٹھ لیکچر دِنۍ۔ زن چھکھ ژٕ، زن چھُتھ پانہٕ ایل ایل بی مۄکلومُت کٔرِتھ، تِتھ پٲٹھۍ چھکھ ژٕ ونان۔ زن چھکھ I A S officer ژٕے ٲسمٕژ، تِتھ پٲٹھۍ چھکھ ژٕ ونان۔ اگر تمہِ دۄہ حرف ژور آسہِ ہن پٔرمٕتۍ، تَے نیر، ژےٚ نَے الفٕچ پَیی۔ اگر ژٕ مےٚ وَنکھ الفس کٔژ زبر چھِ، ژےٚ دِمے بہٕ رۄپیس 10,000 ییٚتی۔ الفس چھا زیر کِنہٕ الفس چھُ زبر؟ تَلے نیر ییٚتٮ۪ن، کر نِندرِ زۄلا، نیر تار أمِس سلیٖمس نِش۔